اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ Class fifth, subject Kashmiri, date 25/8/2020، topic سوالن ہٕنٛدۍ جواب۔ یہِ کہِ کورٮ۪ن ہٕنٛدۍ کارنامہٕ چھِ اَسہِ پٔرمٕتۍ۔ تۄہہِ آسیو وٕچھمُت۔ وۄنۍ لیکھو أسۍ سوالن ہُنٛد جواب گوٚبرو۔ سوال نمبر 1 چھُ، کُس کوٗر بنے ہندوستانٕچ کم وٲنٛسہِ ہٕنٛز گۄڈٕنِچ پایلٹ؟ سمجھ چھُوا یِوان؟ سہل سوال۔ کُس کوٗر بنے، وارٕ چھُ خیال، کُس کوٗر بنے ہندوستانٕچ کم وٲنٛسہِ ہٕنٛز گۄڈٕنِچ پایلٹ؟ جواب، آسیہ عزیز چھےٚ کم وٲنٛسہِ ہٕنٛز گۄڈٕنِچ پایلٹ۔ یہِ چھُ ہندوستانس منٛز گۄڈٕنِچ پایلٹ بنیمٕژ۔ آسیہ عزیز چھِ کم وٲنٛسہِ ہٕنٛز گۄڈٕنِچ پایلٹ۔ نمبر 2، چھےٚ کمرشل پایلٹ۔ اَمہِ برٛونٛہہ کتھ کامہِ منٛز ہوو تٔمۍ کمال؟ تنویر عین، سمجھ چھُوا یِوان؟ آ، جواب، اَمہِ برٛونٛہہ ہووُن باسکٹ بال کھیل گِنٛدنس منٛز کمال۔ اَمہِ برٛونٛہہ ہووُن باسکٹ بال کھیل گِنٛدنس منٛز کمال۔ نمبر ترٛیٚیِم سوال۔ بیٛاکھ کوٗر چھِ یاسمیٖنہ یوٗسف، کتہِ چھِ روزان؟ سہل سوال۔ یاسمیٖنہ یوٗسف کتہِ چھِ روزان؟ یاسمیٖن کورِ ہن چھےٚ ہفتہٕ چِنار مارمہٕ روزان۔ سمجھ چھُوا یِوان؟ صاف صاف لیکھِو۔ خدا۔